السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕکۍ لُکھ ٲسۍ تہِ مددگار، چھِ تہِ مددگار، روزن تہِ مددگار۔ اکہِ لٹہِ دیُت کشمیٖر کیو بایو بیٚیہِ تہِ ثٲبت کٔرِتھ کہِ چاہے سُہ کٲشُر بوے ٲسۍتن کانٛہہ آسہِ یا ٹوٗرِسٹ ٲسۍتن کانٛہہ، یُس زن مُصیبتس منٛز آسہِ پھسیومُت، سٲنۍ کٲشِرۍ بٲے چھِ آسان ہمیشہِ مدد کرنہٕ خٲطرٕ تیار۔ وٕنکیٚس چھِ سوشل میٖڈیاہس پٮ۪ٹھ اکھ واریاہ خوٗبصوٗرت ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان کشمیٖرس منٛز۔ یہِ ویٖڈیو کلپ چھِ واریاہ زیادٕ خوٗبصوٗرت، دِل گژھِوٕ تۄہہِ خۄش۔ یہِ ویٖڈیو کلپ وٕچھزیو تُہۍ اینڈس تام، بیٚیہِ کٔرۍزیو یہِ ویٖڈیو ضروٗر شیر۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أتھۍ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت، اَتھ منٛز آسِوٕ تۄہہِ وٕچھمُت کہِ کِتھ کٔنۍ چھِ یِم سٲری کٲشِرۍ بٲے رٔلِتھ أمِس ڈرایور بٲیِس یہِ گٲڑۍ کھالنَس منٛز مدد کران۔ دوستو، اَسہِ سارنٕے پٮ۪ٹھ چھِ یہِ فرض بنان کہِ أسۍ تھاوو سٲری پننہِ پننہِ لوکلٹی منٛز نظر کہِ کانٛہہ گاڑِ وول ما گژھِ یِتھَے کٔنۍ پھٔسِتھ، تِکیٛازِ وٕنکیٚس یَتھ شیٖنَس منٛز نیران تِمَے نٮ۪بر یِمَن زَن ایمرجنسی آسہِ۔ دوستو، فی الحال اوس وۄنۍ یہِ ویٖڈیو تیوٗتاہ، مگر یہِ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیر، بیٚیہِ لیکھزیو تُہۍ کومٮ۪نٛٹَن منٛز ضروٗر کہِ أسۍ چھِ فخر کران پَنُن کٲشُر آسنَس پٮ۪ٹھ۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتَن تام چھِ تۄہہِ سارنٕے خُدا حافظ۔